لا إله إلا الله محمد رسول الله صلى الله تعالى عليه وسلم. الحمد لله الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا هادينا حامينا مولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وصحابه أجمعين. وأما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يخرج من بطونها شراب مختلف الألوان فيه فيه شفاء للناس. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي: يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سري پڑو ادبن تحترامن درود پاک بحضور سرور کائنات صلی اللہ علیہ وسلم. اللہم صلی علی سیدنا محمد وعلی آل محمد وصحاب سیدنا محمد وبارک وسلم علیہم صلاة وسلاما علیک یا رسول اللہ صلاة وسلاما عليك يا حبيب الله. چون تمنا در مدينة سوات کر چون تمنا در مدينة سوات کر شهل هم توت وات نهي دود مت جگر شهل هم توت وات نهي دود مت جگر نند بانس دیل تر سر بتراوح وار وار دج دل کی باؤ ہے وار وار
ستب آسا در ازا امتی ستب آسا در ازا امجید نکی تاج دارو تلنی کا امجید تاج دارو تلنی کا کر شد ہم تد واتن دد مت جگر اللہم یا قاضی الحاجہ آمین ات کڑو نیبر سیری اللہم یا قاضی الحاجہ اللہم یا دافی البلیات اللہم یا کافی المہمات اللہم یا حلال المشکلات اللهم يا شافي الأمراض اللهم يا منزل البركات اللهم يا سامي المناجات اللهم يا رافع الدرجات اللهم ارحم حالنا يا الله وارحم عيالنا خداوندا وحدي اولادنا اي مولا يسات اسن سات حسن يگر اسن قبوليت جگر از گشن ریحا سون امیر اعلی از گشن ریحا سون امیر اعلی از گشن ریحا قبلہ مولانا فردوس رضا قادری صاحب یم تباق یو علما ش در قد اللہ طلبوزن یم وقت از کرن تمن جل جل ریحا باقی تمام رف کہنسان اے رب العزت یمو یت مجلس از لول بر قدم سکنے درحمی از کر یہ زن تسانین عرضین دسکت یم سائل بنت گداگر بنت پنن چھڑ ات دارت چھ خدایا از مزراو پنن رزقی کن خزانن درواز از کرک ساری آباد ام بچار کوری مل چھ مزی ات دارت تم کوری مولا کستن از تہندن براندن خریدار اے مولا یمو نخواج تم کرک پنن پنن گرن آباد سانن ہم شیر انسان اے مولا یہ جماعت تون تا عبد آباد موزور پیشنتی یری از تجر پیشنتی یری از سینو علمحت آباد از سینو علمحت آباد اے مولا از سینو رفقات آباد مولا سین یار دوست توق آباد ام بچار تانگ دشت مولا یمی دربار تیمن وسعت رزق یم بی اولاد چی تیمن نیخ اولاد ام بچار بے روزگار امو دعا مٹتو اے مولا تمن سوز رت روزگار مولا تمن سوز روزگار اسمت تھو تو پانس ورائی کس ات دارنس مولا اشی ہر وقت سے ات دارن مولا عطا کر عشق نبی عطا کر محبت نبی عطا کر لول نبی اے مولا دعا چی ہوئی آز کر عالم چن جوانن ہدایت آز کر عالم چن کورن ہدایت مولا عشق نبی کرتا واجب الاحترام قابل قدر تشریف فرما علماء کرام بالخصوص حضرت مولانا مدثر رضا قادری صاحب و دیگر علماء کرام مشائخ خانِ عظام دور و نزدیک پیٹھی بن والیو ٹاٹھو عاشقو میان طرف تو سیرنی لول والن السلام علیکم ورحمت اللہ تعالی وبرکاتہ اللہ رب العزت اسکن جو حمد و ثنا
يمي الله رب العزت انتوحيت اسي عزير التوفيق بخش اسكرين يكوتن جماعت نوريني تيرفيني مجلس اندر لا تعداد درود انت سلامن حز كسرت اسن سرور کائنات فخر موجودات احمد مجتبی محمد رسول اللہ صلی اللہ علیہ وسلم چونکہ بکر تو ہی اک التماس اک عرض تو اندس خدمت اسمز اگر کمی بوزو تو مگر دل بوزو دل بوزو اور یل تو امی نیت آئیو کہ اسی گس امی محفل ہند فیض حاصل گسن انشاءاللہ تیل گسن ساری تت فیضس امیدوار انشاءاللہ کہ سن علماء شی تشریف انن ویل انشاءاللہ الرحمن تو کینچو سانیو مایا ناز عالم دینو کرتے پن مدرت میٹھ زبان کیا خطاب تو بت کر حق ادائی یت کم کلیل وقت اسمز مگر اچھو مز تیلی یلی تہن توجہ یکن آسی انشاءاللہ انشاءاللہ چونکہ ہر اک بس یہ مند بھی تھوڑا بہت کری تو چھپ مہربانی کری ہر اک بوزن بول گئے خاص خیال تھا ان ابس گیس یمن کلمات ہند اثر گسن اینڈس دلس امی وازوک اثر گسی بوزن ویلس گسن دلس ٹھیک چھا اکن وشو سری اور زانون گس یلی دلس گسی اثر تتل چھو بوزن ویلس مبارک اگر امی کہتی ہوند اثر گون دلس کے تل چکے تھامت تکلیف اور چونکہ یمن واقعی یمن کلماتن ہوند اثر چھگسن دلس تمشی خاموشی سان بوزت آسن پنیو چشمو اوشار تمشی بڑے شوق سان آسن یمن کلماتن دیان دیت اور چونکہ میں نے بزرگو ٹاٹھو نوجوان ساتھیو ہنا یہ استی رسکھن گور کرو رسکھن محاسب کرو ہنا کرو خیال آیا یمن کلماتن ہند اثر کیاز چھن گسن اسی تو چونکہ امیک خاص ریزن چھ یہ ہوئی امیک اک خاص وجہ چھ یہ ہوئی یت جائی اثر گز گسن سجائی چھ بند مختصر وقت اندر سجائی چھ بند یعنی بند کمی آئی گئی سجائی اثر کیاز چھن اثر اوس سانین اسلافن اثر اوس بزرگانی دینن
اثر اوس اولیائی کاملین آز کریو تی پانس پانے محاسب آیا مے کیاز چھن بوزت گسان اثر تو چونکہ یوتامت جائے گسی یل توتامت گسن اثر کی نیور کبھی نہیں اور چونکہ اگر اس جوانن ہن طبقہ وچھو ہن یا امی ہور پہمت بیاکھ طبقہ وچھو ہن یا پنن کورن پنن ہمشیرن ہن طبقہ وچھو ہن یا پنن رفیق شفیق ماجن ہن طبقہ وچھو ہن آیا چھ ظاہر امیک اثر چھن آز گسن ظاہر کی تو چونکہ مے ون گوڈا یوتامت جائے گسی یل اور چونکہ میانو بزرگو میانو ٹاچو جوانو یہ بند کتھ پٹ گئی یہ میں بارہا ووت تہ برو کن تر بہ مز خدا سند خطر بس دہ منٹ دمو پرواہ چھ انشاء اللہ اور یہ جائے کم سیت گئی بند آیا یل پت تھی پن کار کرتوت وچو تو انسان سٹھا شرم گا یل تھی پت معاشرک داد وچو تو انسان پت کن نت کن جائے پن پان بچا خطر تیار گا اور چونکہ بند کم سیت گئی جائے اچھ بڑ بہترین کتابن مز لکھت یوتامت تمہ نش بچو یوتامت تمہ نش دور روزو توتامت ناممکن ث کیا گسی امی کلمات اثر یہ ہو ہی نہیں سکتا جہاں بھی تو جا جس جگہ بھی تو جائے گا اثر گس نکی اور چونکہ امچ اخ خاص مثال چھ کتابن مز کتاب کھول جو پت کر جو مطالعہ دپن یس اکس انسانس دل آو دن یہ دل چھ تیتھوی یتھ یس مز اتھ چھو غور سے سننا ازما تم زیادہ نظر گسن یم پت کات بوز اچھو اوشار نہیں ایسے ملتے نہیں نہیں ملتے ایسے آج چھنس تیتھ گسن جمی گفیرس مز نظر کی یم واج سند واز بوزن تو پتہ آس تہندس اچھس دار لگ مت ایسے نہیں ملتے ہیں آج آج جب ملتے ہیں تو ہنسنے والے ملتے ہیں آج جب ملتے ہیں محفلوں میں تو سونے والے ملتے ہیں آج جب محفلوں میں ملتے ہیں تو ادب نہ کرنے والے ملتے ہیں اور چونکہ یس یہ دل چھو یہ چھو سمز اتھ یم سات یہ انگش اقدام گسن بون یہ سمز ات چھو گسن بان تو کیسے صاحب کتاب فرماؤن یتھ امس انسانس ذرا بر غلطی گئی ذرا بر دیکھنے میں اگر غلطی ہو گئی تو ایک انگلی خود بخود نیچے گر جاتی ہے خود بخود
اور پتیلی پنن خطہان شمار کرے تو کوئی شمار نہیں یل پتی پنن گنہان شمار کرے تو کوئی شمار ہی نہیں نہیں ہے شمار یلی پت پنن غلطیان شمار کرے تو کوئی شمار نہیں زبان بھی گندی نظر بھی گندی سننا بھی گندا کھانا بھی گندا پینا بھی گندا چلنا بھی گندا جب ظاہر بھی گندا تو باہر بھی گندا بس پانچ منٹ دیں بت بس جب ظاہر بھی گندا باہر بھی گندا تو سمجھ لے دل ایک دم بند ہو گیا ایک دم گو دل بند دل کو ایک دم بند اثر کہیں نظر نہیں آ رہا اثر ہے ہی نہیں جمعہ کے دن تو تبلیغ سن لیکن اثر ہے ہی نہیں تو دعا مانگ لے تو دعا مانگتے مانگتے کوئی اثر ہی نہیں تو ذکر کر تو ذکر کرتے کرتے کوئی اثر نہیں آخر وجہ کیا ہے آخر وجہ کیا ہے تو چونکہ یہ حضرات میں کن چھ تم حضرات تھے میں کن خاص خیال اصل چھ جب صحبت بات جب صحابت بات تو دل خراب جب صحابت گندی تو دل گندا جب کلام گندا تو دل گندا جب نظر غلط تو دل گندا پہلے تو سمجھ لے تو چونکہ یہ بس دل باندھ گو اب کوئی اثر نہیں کوئی اثر نہیں اثر ہے ہی نہیں تو چونکہ اصل چکات حدیث پاک شو مشہور تو شو میکن یکن تھو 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 خیال میں شب تو چونکہ یل تو تھوڑا بہت حدیث پاکس کریو اتھے رس کھنڈ گور سب کچھ حل ہو جائے سب کچھ سب کچھ ابو موسیٰ اشعری رضی اللہ تعالی عنہ شریوی یم چھ فرماون کی فرمو جناب نبی اکرم ایک ہے صالح ایک ہے گناہگار ایک ہے نیکوکار ایک ہے گناہگار میں کچھ ہوا اخشو نیکوکار بیاخشو دونوں لیکن وہیں کہ رہتے پانے فرق ہوئی مس نش بہنس کیا حلائی یہ مس نش بہنس کیا حلائی مسئلہ آپ کے ہاتھ میں ہے میں نے جوانوں رفیق شفیق میں نے لکھتے ہو بھائیو اب یہاں سے جب نکلو گے تو آپ خود بخود یہ آپ معائنہ کرو میں کس صحبت میں بیٹھتا ہوں بے شک میں بیٹھتا ہوں تو کہاں بیٹھتا ہوں اب آپ کی مرضی جہاں تو بیٹھے لیکن بیٹھنے سے پہلے یہ دیکھ بیٹھنے سے پہلے یہ دیکھ کہیں مجھے نقصان نہ پہنچ جائے بے شک اور فرماوا جناب نبی اکرم صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم
فرمک انما مثل الجليس الصالح نیکو کار سندھ صحبتس منز بہون وول وہاں بھی کچھ تچھ ملے گا میں کن چھو میں سہری سے انشاءاللہ انما مثل الجليس الصالح وجليس السوء فرق کر پانا اخ چھ سیار یمی سیارس نیسے مشک لاری بے شک بے شک اخ چھ سیار یمی سنیش مشک اخ چھ سیار یمی سنیسے مشک لاری لیکن کس مشک فرمک حامل المسک والنافک الکبری فحامل المسک فرمک اکشسو یمس یارس نیچے خوشبوئی میلی خوشبوئی خوشبوئی کیا میری سہری خوشبوئی غور سے سننا یہ بھی سیارس نیچے خوشبوئی میلی سچنن سیار یم تندی رضا یہ تنبیہ چھ تم جڑن میں سے تم جڑن میں سے یم تندی رضا اتن ما چھو وین مشکل اتن ما چھو وین نقصان وین وسری لیکن یتی نیرت اگر ونسی بے سی صحبت اختیار کرک سا صحبت تات صحبت اس مز اگر بے سی ونسی فسو مگر سا صحبت کیا چھے نظری گسی دوری انسان پلو تش صاف ٹھیک چھا پلو تش صاف مگر ونیل سے تندی صحبت اس مز بے اللہ اکبر تمس متعلق کیا فرموک والنافق الکبر اما ان یحرک ثیابک و اما ان تجد منه ریحا خبیثتا اب دیکھ چھوٹے چھوٹے بچے آج کل جو چل رہے ہیں نا اب دیکھو ان کی حالت کیا ہو گئی خود دیکھو آپ چھوٹے چھوٹے جوان جو آپ کو نظر آ رہے ہیں دیکھو کس صحبت کا اثر ہے پہلے صحبت کا اثر دیکھ پھر ان کی حالت دیکھ پھر ان کا کلام دیکھ پھر ان کی نظر دیکھ پھر ان کا کھانا دیکھ پھر ان کی مجلس دیکھ پھر ان کا بیٹھنا دیکھ ارے خود تو غور کرو اللہ کے لیے خود تو سمجھ لو سمجھو خود اب آئے گا کون سمجھانے یہاں تشن سی است پاس کر کت پہ یہاں تشن بچار تگن عالم باؤ مائلی سود اصلی مدا تو مقصد چھنا یہ ات گوس کی لاڑ کن مگر یل ون تنج مجلس کن نظر درائک اگر پرس بیوٹک مے کن چھو اگر ہنا بیوٹک اوڑ گھنٹ نہیں کی بلکہ پندہان منٹن بیوٹک تمس نش یمس نش سے کیا لاڑی اللہ اکبر اچ بٹھ دزن بٹھ یہ میں نہیں کہہ رہا ہوں اچھ بٹھ دزن اکن بہ وچو تھی حضرت یم سات بہ گس تمہ بروٹھے رخصت بہ کھم نا کنس ہند وقت نہ نہ تیوت چھس نا بہت ونو اچھ بٹھ دزن تہ وچمت ونو سہری بڑی مگر یل تہ تات دکانس کن نظر کرو پت وچو یس تات دکانس من کم کرن وول آسان تمس وچ پت پلو کچھ دی نظر تہندس پوشاکس کن
پتہ ییٚلہِ تٔمِس کُن نظر دِکھ پتہٕ وٕچھ تٔمِس کوتاہ سوٗر آسن لاریومُت رویس. پوٚز چھا؟ بہٕ چھُس تۄہہِ جوانن ونان، تُہۍ ؤنِو سٲری بڑِ پوٚز چھا؟ غور سے سنو آپ. مگر میانیو بُزرگو میانیو ٹاٹھو جوانو، یُس وۄنۍ تتھ منٛز بیٚیہِ پوٚز وۄنۍ میانہِ کنچی بِلا، یی زیادٕ سپیٖڈ وۄنۍ تتھ مِشیٖن آسہِ، یِژھ وۄنۍ زیادٕ سپیٖڈ تتھ مِشیٖن آسہِ پوٚز وۄنۍ وۄنۍ لاچھُے، تیٖژ گژھیا زیادٕ خرٲبی کِنہٕ نہٕ، تیوٗت چھا خطرٕ زیادٕ کِنہٕ نہٕ، چھا چھا؟ تُہۍ چھُوا یہِ مانان خطرٕ چھُ؟ لیکِن میانیو کرٛہن مازو، تُہۍ چھُو وۄتھان بیٚہوان کالجن منٛز سکوٗلن منٛز وللہ، تُہۍ چھُو میٲنۍ دِلہٕ جِگر میٲنۍ لۄکٕٹۍ بٲے وللہ، آز چھُس بہٕ دوٗرِ پٮ۪ٹھ تُہُنٛد بوے بٔنِتھ تھومُت اللہ، ییٚلہِ آز تہِ ؤنِو تۄہہِ سُہ مل ژلہِ، ییٚلہِ نہٕ آز تہِ تۄہہِ سُہ پان صاف کرُن، ییٚلہِ مہ میلی تَمہِ ساتہٕ وقت ییٚمہِ ساتہٕ غسلس والنے، پتہٕ ما ہیٚکیکھ تَمہِ ساتہٕ یہِ پان چھٔلِتھ ییٚمہِ ساتہٕ پتہٕ سرٛانہٕ پچہِ پٮ۪ٹھ ساے نے، پتہٕ ما ہیٚکیکھ تَمہِ ساتہٕ یہِ پان صاف کٔرِتھ ییٚمہِ ساتہٕ لہدِ منٛز ترٛایہِ نے، مگر گۄڈٕ کر ژٕ تھوڑا غور کمرٕ بنٛد کٔرِتھ، بہٕ دِمے تھوڑا سجیشن، یُتھُے کمرٕ بنٛد کرکھ سٲری ییٚلہِ شۄنٛگن، پتہٕ تھٲیزِ پانس کُن نظر، دٔپزِ پانس پانے، دٔپزیٚس دۄہس کوتاہ سوٗر لاریووُے، پانس کُن کٔرزِ پانے نظر، مےٚ کوتاہ سوٗر لاریو، میون پوٚت تہِ کرٛہنیو تیوٗت لاریوم سوٗر، میون ظٲہِر تہِ گوٚو سوٗرٕ سۭتۍ بٔرِتھ، مگر نہ جانے میٲنِس بٲتنس کۭژاہ آسہِ وۄنۍ خرٲبی گٔمٕژ، کیازِ ژٕ بیوٗٹھُکھ تٔتھۍ صحبتس منٛز، ژٕ اوسُکھ نبی سُنٛد غلام، ژےٚ ما پزِ ہی کُنہِ جایہِ باقٕے صحبت اختیار کرٕنۍ، ژٕ اوسُکھ نبی سُنٛد داغ دار، ژےٚ ما پزی کُنہِ جایہِ پارکن صحبت اختیار، ژےٚ نِش اوس بہتریٖن سرمایہِ سُہ اوس ایمان، ژےٚ دوٚپُت وَلہٕ خرابٕے گژھ، مگر ایمانس ما تجی رٲچھ کرٕنۍ، ایمانس ما تجی حفاظت کرٕنۍ، ژےٚ ٲسٕے نہٕ سۄ صحبت ضروٗرت کینٛہہ، ییٚتٮ۪ن چون ظٲہِر تہِ ملدار گژھِ، ییٚتٮ۪ن چون بٲتِن تہِ ملدار گژھِ، ژےٚ ٲسٕے سۄے صحبت اختیار کرٕنۍ، ییٚتٮ۪ن ژےٚ ظٲہِرس تہِ مُشکِنیت بھر یی ہینے، ییٚتٮ۪ن ژےٚ بٲتِنس تہِ مُشکِنیت بھر یی ہینے، اگر ژٕ تتٮ۪ن بیٚکھٕے یوت، اگر نہٕ پانہٕ پڑیکھ، مگر مُبارک چھُے ژٕ وٕچھ با خۄدا تتٮ۪ن بلہیکھ، تتٮ۪ن لاڑِ بغٲر مُشکُے لاڑِ، اگر ژےٚ سۄ صحبت کَریایتھ اختیار، ییٚتٮ۪ن وٲیزن ہُنٛد واز آسہِ، اگر ژےٚ سۄ صحبت کَریایتھ اختیار، ییٚتٮ۪ن عٲلمن ہٕنٛز محفِل آسہِ، اگر ژےٚ سۄے صحبت کَریایتھ اختیار، ییٚتٮ۪ن ذِکرِ خۄدا، اگر ژےٚ سۄے صحبت کَریایتھ اختیار، ییٚتٮ۪ن نبی سٕنٛدۍ نعت آسن پرنہِ، یِمن سوٗزیا کیُتھ مُشُک مَلیکھ پانس، اگر ژےٚ سۄے صحبت کَریایتھ اختیار، تَتٮ۪ن أکِس گنٛٹس بیٚچھایاوُکھ، اگر تَتٮ۪ن پٲرسٕے بیٚچھایاوُکھ میانہِ دردِل جوانا، مگر ژےٚ کیازِ موٚتھُتھ پانس مل، چٲنۍ یہِ جوٲنی گٔے لۄکچارس منٛزٕے تباہ، ژٕ وٕچھ مےٚ کۭتیاہ داغ لٔگۍ، ژٕ وٕچھ مےٚ کوتاہ سوٗر آو مَتھنہٕ، ژٕ وٕچھ مےٚ کوتاہ سوٗر آو مَتھنہٕ، یہِ چھُ یا کَم کینٛہہ ژٕ ژٕ بَنیوکھ ڈرٛگ پیلٹر تہِ، مگر ییٚلہِ تَہنٛدِس صحبتس منٛز بیوٗٹھُکھ، ژٕ بَنیوکھ زٲرۍ تہِ مگر ییٚلہِ تَہنٛدِس صحبتس منٛز بیوٗٹھُکھ، ژٕ بَنیوکھ شرٲبۍ تہِ ییٚلہِ تَہنٛدِس صحبتس منٛز بیوٗٹھُکھ، کاش ژےٚ وٕنۍ آسہِ ہے نہٕ دِتمٕژ بہٕ ژھانڈا کُنہِ جایہِ، مگر کیٛاہ ژھانڈیکھ، کۄس صحبت ژھانڈیکھ، ییٚتٮ۪ن با خۄدا سۄ أتٕر ملنہٕ یِہم، ییٚتٮ۪ن سُہ أترِ مُشُک یِہم، اگر تٔتھۍ صحبتس منٛز ژٕ بیٚچھے اکھ، میٲنہِ کرٛہن ماز وٕچھو یُکُن، اگر تٔتھۍ صحبتس منٛز ژٕ بیٚچھے اکھ وللہ، یتھ صحبتس منٛز ژٕ وٕنکیٚنس چھُکھ، یہِ چھُ یا کم کینٛہہ، ییٚتٮ۪ن چھے رۄب سٕنٛز رحمت وسان، یہِ چھُ یا کم کینٛہہ، رۄب سٕنٛز
بوجيه چه کام کی یل امی رحمتک اخ قطر چتی پی اس چے درائی کام یل تاند رحمتک اخ قطر چتی پی ایک مگر دل چھی نہ تیم چھاڑن تو چھی نہ گسن یتن سے رحمت کریم چھی مگر یل ون تیم چھاڑیا کی منی سر رحمت کریم چھی قریب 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 دل چی چا چھاڑی سوالی ایمن نسر رحمت قریب چھی دل چی چا چھاڑی نیکو کا ایمن شوک سو تم دیو میں کن نظر ایمن شوک ویل چھو وان وان چی ازت دمائی چھاڑی کن چھا لیکن یل ونیت بوٹلی مز اتراس کات مز ونی بس ایری میانیو جوانو یشوس تحریکی سوت لولیو کا آم خادم با خدا کاتی سن مایا ناز کاتی سو ایشت مایتی سجاوانو استیمو ناتو سید یو سجاوانو سوز درود سید دعا کرتو دل پجت دبس خدایا کرتن سو جل جل ونی ریحا کرتن ون جل جل سو آزاد مگر بیوز بیاخ ناد کانتی سو جو سو سجا ونی من مجلسن مولانا پھر دوسر زا قادری سب تی تنجس حقس منتی کرتو دعا جل جل گستن سو تی ریحا تمام علی من سان پنتن یہی گڑ قبولیت جگڑ آز کرتن اللہ تعالی تی من جل جل ریحا وان یہ بوتل چبان یہ بوتل چبان تو شو میں کن وشن شو سی من پنن بھائی نہ منے مگر یہ لمن سے ٹھانڈی مزنائیس واہ ای خدا یا جوانو تو یا سے ونن با خدا تو ہی یہ ٹھانڈی مزنائیس پوز ون ون لاچی یت جائی پر ٹھانڈی اس مزراون پوز ون سجائی کسا گس مشکدار سجائی کزا گس مشکدار سجائی کزا گس مشکدار یشو جلد مشک یلوی تھاڈ کھول جس مگر جلد جس مشک جزا کنن ایشو تو سری ایکسپٹ کرن تلتی شا مشک مگر پوزون ولا چھی یل ٹھانڈ بانت چھس مگر تل تشی مشک یون مگر یل نوی پانس مچک تی پوز من یل اتی ون نبر نیرک ضرور یل بیس نش بیک سو دپی حضرت چشی اتری مشک یون چشی اتری مشک یون مگر یل ون ملکی اللہ ساڑھ تریت آمد دیمو انشاءاللہ ورحمان پت کریں سن مجید صاحب تک کیا جو اوڑی پت کبلا صدر صاحب تھی وینیو یہ مشک چھا ساری بھی مشکو مضروط وینیو ساری روت اکلاس بہترین مشک آتما خاطر اچھا اس خاطر تلسا بیڑی بیڑی وان آتی پالو بار نہیں نا آتی پالو وان لائڈیا کے آتی پالو دائزیا وہ بھی میں نوچا مانو بیڑی وان لیکن وہ آز کرت پانے یراد واللہ پچاز بیوٹستات مائلیس مس یہ تن سب مشین چلنے ون مگر پت یل ون تم مزید نار تمبر وتی یا سور وتی مگر تمیک اٹیک چی گزن ظاہر استی تمیک اٹیک چی گزن بات نستی تم سوی چک خراب گزن تم سوی چک ملدار گزن اوائی کر پانے خیال میں چھا صحبت سوالی ہی نختیار کرن کن میں چھا صحبت ظالمی نختیار کرن وانو وین پانس پانے کار پانس کن پانے خیال میں کن چھوا مگر یہ لوین چو صحبت رہ جک مگر گوڑ دب تم اس ماش تل دی یہ کن سا
غردب تمس ماش تلدي دبس كت كور سفر شروع تو كوت وسك مگر جاي كت شي تن پت يوان چك مي ون تم ات كيا ميچر چوي اي خدايا مي ون تم يي كيا ميچر چوي مي پي تن دہ ميل تو دور گسن مگر بچ ساڑن سوي جاي يتن گلاب اس مي كون چوا يكون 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 يتن گلاب اس تو ايتي مزرايو زبان بڑی ونيو يتن گلاب اس الله اكبر يتن گلاب اس تمس پیتن کنجائی باغس منز دی واتن مگر سچو وپ تلنت واتن توت مگر پوزون میانی گنچی بللہ سمس پین پحل گام تی واتن دبن توت تی وات تمس پین کنجائی پوش باغ چھانن مگر ون تی من تی منی پوش باغن مگر یل پوش باغن ونی تی ون پچ پانچن منٹن بے من تت پوش اس پیٹ یل پانچن منٹن پوش اس پیٹ بیٹ يلي پانچن منٹن دہن منٹن پوشس پیڑ بیٹ پوزون والله چی ودبن پروردگار عالمین تشو پتا يلي اتن بیٹ اچی کیا تھا مت حاصل کرن اچی کیا تھا مت حاصل کرن اللہ اچی کیا تھا مت حاصل کرن عشت سشن کیا تھا مت گلابس عشت کتائی مشو کھون پدبن پروردگار عالمین یلی ون یہ مختلف رنگ بارنگ گلابن پیٹ بیٹ تو مشک ہوت نس ام یلی ون مشک حاصل کرن یہ مشک یلی حاصل کرن اتن مگر میچر تہ کیوت چھس مزدار تہ کیوت چھو لذت تہ کس چھس تو چھو بوزن سیری لذت تہ کس میچر تہ کیوت چھس مزدی کیو چوس میانو بزرگو میانو جوانو ورہ بوزم با خدا دل دتا بوزم اللہ اکبر ایتے پیٹ مگر ماش تلدی وای ونتم یل چ اور آیک پچک ی سوری نبر کنن ی کیا سا اتن سش چکنن می ونتم می شرکت آوی مدریار کت آوی لذت کت آئی است چھاڑن پت سوی چیز یس نبر کنن چک دبن بچس نا تتے پیٹ لاگن پت رحمت کس نبی اس درود پڑھو ایسا بوئی جم سوت پڑھ کتابن مس یل درود چھس پڑھن امی درود کی برکت چھ پتت می چھر دی ون اللہ اکبر مگر پت کیا چھ مختلف الوان فی شفاء للناس سشبت کمن داجن دوا سشبت کمن مرزن شفا سشبت کمن بیمارن علاش پوشا کن تل سا کات کر بیڑ پوشا کن مگر یل چ پن صحبت اس کن نظر ترائک چ وچ چا کو صحبت میلی مگر یل پت چ پن اس بہن اس کن نظر ترائک پت وچ بکت صحبت اس من چھس بیہون اوائی شوی لکھت تج میانی جوان اوائی شوی تت ہائید با خدا سود پت ہائید گستانہ روز یہ کن چھوا گستانہ روز بی تب میس میانی تاج دارا یلی ون تنہ روز یہ شو ما تنہ ہی روزون اکیلا روز مگر اکیلا روزن تنہا روزن چی بیتر مگر بر دوست سنگ کھوت ایم کو چی بیتر یتن بد سنز صحبت لگی تیم کو چی بیتر اکیلا روز تبھی کون چی بیتر تنہا روز گست یار با خدا تائی دارن فرموی تنہا روز مگر بد سن صحبت میں کر اختیار کی سیل ون تو صحبت اس مز بھی اٹھک پاتو اس چانی زی کیا نیرن
تيل وين ساي صحبت لاري مي كون چوا پاتيل ساي صحبت لاري سوج بيني مستي بنوك پاتيل ساي صحبت لاري سوج با خدا چون كلام تي گندي تيل ساي صحبت لاري ايشا كام کي بي حياتي بنو ايشا كام کي امس لاري بعد صحبت مگر يتي وش يمس بعد صحبت لاري ايشا تتي وانس پر بيهمن وين بساري ايشا تامي دکانوك اخ خریدارا تامي دکانوك اخ فردا يتي يمس مشين چلاون چلاون نجاني كتا تمبر لجس نجاني كتا سور لاريوس نجاني كا كا لاريوس مجا تنهي كوچي بيتر تنهي كوچي بيتر ميان جمانا يسي جمانا با خدا يلمان قطر تيار گزك تنهي كوچي بيتر غس کانش نيقس صحبت کر اختیار نجد تنهاي بيتر اوائي جازي كتاباً مزلے چت اتاك كون کريو پور خيال والله دپن يتن سحس پت پت خوچك پاکنس اگر سح گووی نظري يتن تمس پت پت خوچك پاکنس اگر این واپس حمل کروی پروائی برزن کیا تو دشوی جان سی خطر مگر اتن کانس زن پت پت پکیک اتن کانس زن پت پت پکیک اگر تیمی حمل کروی حمل آور گئی بد کردار خاتون زن زی اگر ایمی حمل کروم اچھم ایمان اس خطر بدیار سن خود بیتر شاید تنہائی بچا مگر تنہائی کھوچے بیتر نیکو کار سن صحبت یلی تنج صحبت اسمز بیک میں کن چھو سہری یلی تنج صحبت اسمز بیک میں آنی کرہن مازا پتوش با خدا چون اخلاق تی کچھ رویت گسل یلی نیک سن جی صحبت اسمز بیک سوش لارن کیا چھوی سوش کس مشوب چی لارن یلی نیک سنج صحبت اسمز بیک تحجد گزار دی بینک یلی نیک سنج صحبت اسمز بیک با اخلاق بینک یلی نیک سنج صحبت اسمز بیک نماز گزار بینک یلی نیک سنج صحبت اسمز بیک سوش با خدا نبی سن وفادار بینک یلی نیک سنج صحبت اسمز بیک اللہ اکبر ذکر کرن وول بینک یلی نیک سنج صحبت اسمز بیک اللہ اکبر سوش چون ظاہر تی گسی پاک مگر چون باطن تی گسی پاک میں کن چھوا آوائی دیان دید بوزیم با خدا لولن بوزیم میانیو بزرگو میانیو ٹاٹھو جوانو فرماوان چھو جنابی نبی اکرم صلی اللہ تعالیٰ علیہ وسلم اللہ اکبر فرموک یلی نیک نیران نیک اس نیش لائد نا وہی مشکوی نا سوینے شو کتھی کاران میں کن چھو سری یلی نیک اس نیش صحبت اسمس نا سوینے شو میں کن کہیں تو شو یہی تھوڑا بہت نا سو میں باسن اطمینان قلب شن کیا ظاہر ہے تو شو سہری بوزنے خاطر تیار بار بوز وائما گس صحبت لاڑی یہ تھا ریکارڈ ہے سن اٹھ خاطر
وين ما قصص صحبت لارين يتن ناچ نغماس وين ما قصص صحبت لارين يتن بدگردوري اس وين ما قصص صحبت لارين يتن بيحيوي اس وين ما قصص صحبت لارين الله يتن ديسكونت دانس اس وين ما قصص صحبت لارين نا صحبت ثار تيمس يتن چ مشوك لارين صحبت ثار تيمس يتن چون ظاهر ت مشوك دار گسي چون اويل تمو مز كان نيرن چو سبحان الله سبحان الله نير نير خاص نير نيك وش نيك يلير ها الله اكبر الله اكبر دابا يلي نيك شو نير نيك ميلون شو اسكل مشكل نيك ثارون شو اسكل مشكل شو نه دابا يلي نيك نيرن مگر نیکس یل سان دیون نیکس یل کفن والن نیکس یل پکناون آئی خدا آیا نیکس یل پکناون دبن ات قبرستان اسمنشن سا کان جائی پڑیو اکیلیٹ سبحان اللہ دبن سچن کان جائی کان جائی چھن سا جائی شنسا یہ تھا ایمیس میں منتخب آئی تھر ونیا تھنوس یہ تھا لہن دبن اجتن چھنکا سا جائی یس جائی نے تمنا کران یس جائی نے تمنا کران سکاہ جی تمنا کران یہ تھا نیکھ یس دبن تائی ماشو پتا یکو سونک مقبر اسمز یکو نزا تو ایمان شب پتا یکو سنوک یوڑ یہ ایسے پتا یکو سنوک مگر میں نے بزرگو میں نے ٹاٹھو جوانو پوز بوز اللہ اکبر فرماون گوڑے چیون قبل از وقت ایم سنجین پروٹیون یہ جائی سجاون مگر یہ تن لہج کھنن وول لہج کھنن بیاگ جائی تیتی لڑی صدبن ہے ایتن مت کھن تو یتی کھن تو مگر سجائی دبن ایتن کیج لوگ کھانون ایسی شنا پتا یکس آو ایتن مکھنیو یترو یون ایسی نش پوزون من مینی کنشی باللہ وانچا آز کل یت زمان اسمز نیکن ہن صحبت لازم کنن وانچا یت دور اسمز صالحینن ہن صحبت ضرورت کنن کن تمن ہن صحبت کرو اختیار یتن سب بوشت چلن آسی یتن سنار دزن آسی پتا گرے تیتن یتی کین تیمبروت یا تنگلوت وان پوزون ایتن چا خطر کنن چھا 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 مگر میانیو بزرگو میانیو ٹاٹھو جوانو تی کریو پانا یارات ونچا نیکن ہن صحبت ضرورت کن ونچ بدن ہن صحبت ضرورت ونچ سیری بایڈی مان نولن مان اللہ یلچ نیکن ہن صحبت رہتے پاتوش کش مشک چک پان اسمالن پت وچ کیا چھی مال نہ یوا یلس نیکن ہو صحبت را دیکھنا پت وچ با خدا چون روئی ای سجن مویس یلس نیکن ہو صحبت را دیکھنا چانی زبان پیٹھ آسر نبی صاحبن درود پت یل نیکن ہو جو صحبت اس من سے بیکنا واللہ پوچھو تکبیر و مزگسین کا تکبیر زائی پت واللہ یل نیکن ہن صحبت را دیکھنا نبی سن درود آسی زی پیٹ یل نیکن ہن صحبت گسی نا حاصل واللہ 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 پوزون مائی قسمی خدا میں کن چھوہ سیری پوزون واللہ شوی دب میون زہر تیگس پاک تی میون بہتن تیگس پاک اللہ رب العزت تھین تو ہیتی سلامت انشاءاللہ اشتی تھین سلامت